اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا ٹیچر محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ پیارے بچو، آج کا ٹاپک جو ہمارا ہے وہ ہے فریکشن۔ یہ کلاس سکستھ کے لیے ہے۔ آج اس کا ہمیں کوسچن نمبر 3 کرنا ہے۔ یہاں جو ہمارا یہ کوسچن جو ہے، آپ توجہ رکھیں یہ اس کوسچن کی طرف۔ دیکھیے بیٹو، ہاں، دیکھو بیٹو، question number 3، Identify the error if any۔ گوٚبرو، ییٚتہِ چھِ اَسہِ ترٛےٚ پِکچر بنٲیِتھ، ترٛےٚ پِکچر بٔنِتھ۔ تُہۍ وٕچھِو، وارٕ سٔنۍزیو تُہۍ گوٚبرو اَتھ کُن۔ یِمن چھُ شیڈِڈ پورشن اکھ حصہٕ، اکھ حصہٕ چھُ اَن شیڈِڈ، یَتھ نہٕ شیڈ کٔرِتھ چھِ کینٛہہ۔ پتہٕ چھُ لیوٗکھمُت ییٚمۍ اَتھ گوٚبرو، this is 1/2، this is 1/2۔ تُہۍ وٕچھِو، وارٕ سٔنِو تُہۍ۔ زٕ حصہٕ کٔرِن، گوٚو ٹھیٖک۔ پتہٕ وٕچھِو تُہۍ، یِم چھا برابر زٕ حصہٕ کٔرمٕتۍ؟ یِم چھا اَتھ برابر زٕ حصہٕ کٔرِتھ؟ 1/2 اگر یِم اَتھ لیوٗکھ، یہِ ٹرینگلی چھِ ٹرینگل اکھ بنٲیِتھ، بالکل چھُ ٹرینگل کُس؟ Equilateral triangle. اِکوِلیٹرل ٹرینگل چھِ بنٲیِتھ، اَمِکۍ سٲری حصہٕ چھِ، ضلعہٕ چھِ برابر، مگر اَتھ چھِنہٕ زٕ حصہٕ برابر کٔرِتھ کینٛہہ۔ اَتھ چھُ اکھ حصہٕ بوٚڑ، شیڈِڈ حصہٕ چھُ بوٚڑ، یُس اَن شیڈِڈ چھُ، یَتھ نہٕ شیڈ کٔرِتھ چھِ کینٛہہ، یہِ چھُ لۄکُٹ۔ لہذا وَنو نہٕ اَتھ کینٛہہ، تَوَے ہوو مےٚ ایرر۔ تُہۍ وٕچھِو سُہ وارٕ، تُہۍ سٔنِو سُہ یَتھ یِمَن فِگرَن، یِم چھا یہِ صحیح بنٲومٕژ کِنہٕ غلط بنٲومٕژ؟ یہِ چھِ بنٲومٕژ أمۍ غلط۔ اَسہِ وٕچھ یہِ، اَسہِ دیُت ییٚتہِ بنٲیِتھ أمِس، یہِ ہسا چھِنہٕ صحیح کینٛہہ۔ البتہ اگر أسۍ یہِ وۄنۍ یہِ کَرون صحیح، تیٚلہِ کِتھ پٲٹھۍ کَرون أسۍ؟ یَتھ ترٛاوو أسۍ ییٚمہِ جایہِ پٮ۪ٹھ اَکھ لٔکیٖر اَکھ، یُس یہِ، یِم ییٚتنَس زٕ لاینہٕ رَلیمژٕ چھِ، زٕ لاین سیگمنٹ رَلیمژٕ چھِ، یورٕ گژھِ برابر یَتھ نٮ۪صفہ نٮ۪صف۔ پَتہٕ کَرو یہِ شیڈِڈ کینٛہہ، یِتھ کٔنۍ کَرو أسۍ گوٚبرو یہِ۔ وٕچھِو سا، یَتھ وَنو 1/2، یَتھ وَنو 1/2، نہ کہِ یَتھ وَنو نہٕ 1/2 کینٛہہ، کیٛازِ یہِ چھُ غلط، یہِ چھُ، اَتھ ہٮ۪کو نہٕ 1/2 ؤنِتھ کینٛہہ۔ پَتہٕ چھُ گوٚبرو ییٚتہِ بیٛاکھ فِگر اَکھ، یَتھ چھِ یِم بَنٲومٕتۍ 1/4، یعنی کہِ ژور حصہٕ۔ تُہۍ وٕچھِو، ترٛےٚ حصہٕ، أکِس حصس چھِ شیڈ، مگر یُس یہِ شیڈِڈ حصہٕ چھُ، یہِ چھُنہٕ برابر نُمن برابر کینٛہہ۔ لہذا اَتھ گۄڈٕ چھِنہٕ اَتھ حصہٕ برابر کٔرمٕتۍ کینٛہہ۔ وٕچھِو، اَتھ کِتھ پٲٹھۍ ہٮ۪کو حصہٕ کٔرِتھ اَتھ 1/4س۔ اگر أسۍ یِتھ کٔنۍ کَرو، أسۍ اَتھ 1/4، اَکھ، زٕ، ترٛےٚ، ژور، پَتہٕ کَرو شیڈ ژورَن۔ تُہۍ وٕچھِو، یَتھ کِتھ پٲٹھۍ گژھِ، یِتھ کٔنۍ ہٮ۪کو أسۍ یَتھ وَنو 1/4۔ تُہۍ وٕچھِو، اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ۔ پَتہٕ کَرو أسۍ 1/4س منٛز ٲٹھ۔ دۄن حِصَن گوٚو شیڈ، ژٔٹۍ کَسر۔ ییٚتہِ وٕچھو أسۍ 2/4۔ یَتھ کَسر ژھٕنو، 2 1s are 2، 2 2s are، یہِ چھُ، یُس یہِ شکل چھِ، یہِ چھِ نِمہِ آیہِ بَناوٕنۍ۔ تُہۍ تھٲیِو خیال، وٕچھِو سا، ییٚلہِ أسۍ کَرو أسۍ کٲم، یَتھ بَناو بہٕ حِصہٕ۔ یہِ گوٚو اَکھ حِصہٕ، یہِ گوٚو بیٛاکھ حِصہٕ، گٔے زٕ، یہِ گوٚو بیٛاکھ حِصہٕ، گٔے ژور حِصہٕ۔ اَکھ، زٕ، ترٛےٚ، ژور حِصہٕ۔ شیڈ کَرٕ بہٕ، دۄن چھِ مےٚ شیڈ کٔرِتھ۔ یی چھا وَنان اَتھ منٛز یہِ؟ پَتہٕ کٔرۍتو تُہۍ کٲم گوٚبرو، تُہۍ وٕچھتو وۄنۍ کِتھ پٲٹھۍ بَنہِ یِم۔ ٹوٹل چھِ أسۍ ٲٹھ حِصہٕ۔ دۄن چھِ شیڈ کٔرِتھ، گوٚو 2/8۔ ییٚلہِ أسۍ ییٚتہِ کَسر ژَرو، 2 1s are 2، 2 4s are 8، سُہ گوٚو 1/4۔ یَتھ نیرِ 1/4۔ یہِ 1/4 کَتہِ آو؟ تُہۍ وٕچھِو، سَمجھ آو تۄہہِ؟ گوٚو یہِ بَنیٛاو اَسہِ، یَتھ وَنو أسۍ 1/4۔ یَتھ وَنو نہٕ کینٛہہ، کیٛازِ یَتھ چھُ اَکھ حِصہٕ بوٚڑ، نُم حِصہٕ چھِس لۄکٕٹۍ، تہٕ لہذا چھُنہٕ یہِ برابر اِکوَل کینٛہہ، حِصہٕ چھَنہٕ اِکوَل کٔرِتھ کینٛہہ۔ اَمہِ پَتہٕ چھُ گوٚبرو بیٛاکھ شکل، یَتھ منٛز سٔرکٕل اَکھ بَنٲیِتھ۔ تُہۍ وٕچھِو، اَتھ چھِ وَنان 3/4۔ یَتھ چھِ أمۍ کٔژ حِصہٕ کٔرمٕتۍ؟ اَکھ، زٕ، ترٛےٚ، ژور حِصہٕ۔ کٔرنَس نا ژور حِصہٕ؟ ژورَن حِصَن منٛز چھُ أمۍ کوٚرمُت ترٛٮ۪ن حِصَن رنٛگ، اَکھ حِصہٕ چھُ تھوٚومُت۔ تُہۍ وٕچھِو، یہِ چھا ژوٗرِم حِصہٕ اَمیُک؟ ما چھُ؟ ترٛٮ۪ن حِصَن چھُ رنٛگ کٔرِتھ، مگر یہِ چھُنہٕ ژوٗرِم حِصہٕ کینٛہہ، لہذا چھِ یہِ شکل غلط۔ اَتھ کِتھ پٲٹھۍ چھِ بَناوُن؟ اَتھ بَناوو سیوٚد أسۍ، یہِ یِتھ کٔنۍ بَناوو أسۍ اَتھ سٔرکٕل اَکھ، پَتہٕ نِموس أسۍ ژور حِصہٕ برابر کٔرِتھ، ترٛٮ۪ن کَرو شیڈ، ترٛٮ۪ن کَرو شیڈ۔ یِتھ کٔنۍ وَنو أسۍ اَتھ 3/4۔ ترٛےٚ حِصَس چھِ شیڈِڈ، اَکھ حِصَس چھُنہٕ شیڈِڈ کینٛہہ۔ ٹوٹل چھِ ژور حِصہٕ، ڈِنامِنیٹرس تَل گوٚو لیکھُن ژور حِصہٕ چھِ ٹوٹل، ترٛٮ۪ن حِصَن چھِ شیڈ۔ This is 3/4۔ 4۔ مۄکلیو سا گوٚبرو یہِ کوسچن، یہِ آوا سمجھ آوا؟ اتھ اوس یہِ ایرر، یہِ کوٚڑ اَسہِ اتھ دوٗر۔ وٕچھِو سا گوٚبرو بیٛاکھ کوسچن کیٛاہ چھُ۔ بیٛاکھ کوسچن چھُ اَسہِ question number 4۔ Question number 4۔ Question number 4 چھُ وَنان، what fraction of a day is 8 hours? What fraction of a day is 8 hours? وٕچھِو سا گوٚبرو، دَپان اکھ دۄہ، اے ڈے گوٚو اکھ دۄہ، اکھ دۄہ چھُ کمپلیٖٹ، اتھ منٛز ؤنِو سا 8 اَوٲرٕس چھُ، 8 گٲنٛٹہٕ چھِ۔ یِم 8 گٲنٛٹہٕ چھِ اتھ وَنٕنۍ فریکشن۔ یہِ کٔژِم، یہِ کُس فریکشن چھِ اتھ منٛز؟ تُہۍ وٕچھِو گۄڈٕنیتھٕے أسۍ سَنو اتھ سُہ کوسچنس۔ أسۍ وٕچھو گۄڈٕنیتھٕے total hours in a day۔ Total hours in a day کۭتیاہ ہسا چھِ گوٚبرو؟ 24 گٲنٛٹہٕ۔ گوٚو اکھ دۄہ چھُ 24 گنٹن ہُنٛد۔ کٔژن گنٹن ہُنٛد چھُ؟ 24 گنٹن ہُنٛد۔ اچھا، اَسہِ چھُ وٕچھُن 8 اَوٲرٕس کٔژِم فریکشن چھِ اتھ منٛز۔ Therefore fraction, required fraction, fraction hours کیٛاہ چھُ فریکشن؟ 8 اَوٲرٕس کیٛاہ چھِ فریکشن؟ سُہ لیکھو أسۍ، ڈِنامِنیٹر گوٚو 24 اَوٲرٕس، 8 لیکھوس پیٚٹھِم۔ گوٚبرو، ژٔٹۍتو اتھ کسر، ژٔٹۍتو اتھ کسر۔ سُہ کیٛاہ سا گژھِ اتھ، 8 سۭتۍ کرو اتھ ڈِوایڈ، 8 سۭتۍ کرو اتھ ڈِوایڈ، کتھ کرو؟ تھٲیتو نظر، ڈِوایڈ، 8 کرو یتھ تہِ تہٕ 8 کرو یتھ تہِ۔ 8 ڈِوایڈ 8 بٹہ 8۔ سُہ کیٛاہ سا گوٚو؟ 8 ones are 8۔ 8 threes are 24۔ گوٚو 1/3 چھِ فریکشن اَمِچ۔ کیٛاہ چھِ وۄنۍ تیٚلہِ؟ گوٚبرا وٕچھِو سا، 8 ones are 8، 8 threes are 24، گوٚو 1/3 چھِ اَمِچ فریکشن۔ کیٛاہ چھِ؟ 1/3 چھِ اَمِچ فریکشن۔ کوٗتاہ چھُ وۄنۍ اَمیُک؟ گوٚو 1/3۔ مۄکلیو سا گوٚبرو یہِ سوال تہِ۔ پتہٕ چھُ وَنان اَسہِ یہِ کوسچن نمبر پٲنٛژِم، question number 5، what fraction is an hour? Is 40 minutes. دَپان ؤنِو سا، أکِس گٲنٛٹَس منٛز، أکِس گٲنٛٹَس منٛز 40 مِنٹ کُس فریکشن چھُ؟ کُس فریکشن چھُ؟ تۄہہِ چھُو پتہ گوٚبرو، یہِ کِتھ پٲٹھۍ کرو أسۍ یہِ سالو؟ 1 اَوَر کوٗتاہ، 1 اَوَر کۭتیاہ مِنٹ چھُ؟ دٔپِو 60 مِنٹ حظ چھُ۔ 60 minutes. 60 minutes. اَسہِ چھِ وَنٕنۍ یَتھ فریکشن۔ Required fraction. سُہ کیٛاہ سا گژھِ؟ 40 اوور 60۔ یہِ زیٖرو تہٕ یہِ زیٖرو ژٔٹۍتون۔ ژٔٹۍتوس کسر 2 سۭتۍ۔ 2 twos are 4، 2 threes are 6۔ سُہ کیٛاہ سا گوٚو تیٚلہِ؟ سُہ کیٛاہ سا گوٚو؟ 2 اوور 3 درٛاے اَمِچ فریکشن۔ 2 اوور 3 اَمِچ فریکشن۔ کَمِچ؟ اَکہِ گٲنٛٹٕچ فریکشن درٛاے۔ اگر أسۍ 40 مِنٹ نِموکھ، یِم آسہٕ نیرِ ہا 2 اوور 3 اَمِچ فریکشن۔ مۄکلیو سا گوٚبرو یہِ سوال تہِ۔ اچھا گوٚبرو، مۄکلے اَسہِ ییٚتہِ کوسچن نمبر 5 تہِ۔ اَمہِ پتہٕ چھُ کوسچن نمبر 6۔ تُہۍ وٕچھِو، یہِ کرو انشاءاللہ أسۍ پگاہ۔ یہِ مۄکلے أتی اَسہِ یہِ نمبر 6 تہٕ 7 کرو أسۍ انشاءاللہ صُبحس۔ دِیِو اجازت، خۄدایَس حوالہٕ۔